بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، آج ہم نے جو سبق چنا ہے سیتا جی کی آہ و زاری، یہ آٹھویں جماعت طلب کے لیے ہے۔ اس سبق کا نام ہے سیتا جی کی آہ و زاری۔ بچو، آج ہمیں یہاں سے پڑھانا ہے، پیج نمبر ہے 39۔ سوامی جو تم ہو ساتھ تو کیسے الم کدا، کھسپوش جھونپڑا مجھے ہوگا صنم کدا۔ اے میرے آقا، اگر آپ میرے ساتھ ہوں گے تو پھر مجھے کوئی غم نہیں ہے، پھر تو جنگل بھی میرے لیے دکھ دینے والی جگہ نہیں ہے۔ میرے لیے تو گھاس پھوس کا بنا چھوٹا سا جھونپڑا بھی مندر کی طرح پرسکون ہوگا۔ سبزہ بن کے لائے گا بستر میرے لیے، جھولا جھلانے آئے گی سرسرا میرے لیے۔ آپ کے ساتھ رہ کر میرے لیے جنگل کا ہرا بھرا سبز سبز ہی بستر کا کام کرے گا اور مجھے جھولا جھلانے کا کام جنگل کی تیز ہوا کرے گی۔ صورت تمہاری دیکھ کے غم بھول جاؤں گی، صحرا کے ساری رنج و الم بھول جاؤں گی۔ میرے آقا، میں آپ کے ساتھ جنگل میں آپ کی صورت دیکھ کر بن باس کی سبھی سختیاں اور مصیبتیں بھول جاؤں گی، اس لیے مجھے بھی اپنے ساتھ لے چلو۔ گوٚبریو، یہِ چھِ أمِس وَنان، بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ، یہِ چھِ أمِس وَنان، اے میانہِ آقا، بہٕ ہسا یِمہٕ ژےٚ سۭتۍ، بہٕ روزٕ نہٕ ژےٚ بغٲر کینٛہہ۔ مےٚ ہسا گژھن سٲری غم تہٕ پریشٲنی روزِ نہٕ مےٚ کینٛہہ ییٚلہِ بہٕ ژےٚ سۭتۍ یِمہٕ۔ بہٕ ییٚلہِ جنگل یِمہٕ، مےٚ گژھن سٲری دُکھ مٔشِتھ، مےٚ روزِ نہٕ یاد کہِ پَنٕنۍ جاے۔ یُس ہسا یہِ جھونپڑا چھُ، أسۍ بَناوو گاسُک، گاسہٕ بوس اَن، بہٕ بَناو تَتہِ۔ بہٕ ہسا کَرٕ کٲم، سُہ ہسا آسہِ سُہ جھونپڑا چھوٹا اَکھ، سُہ لۄکٕٹ پٲر، ژھیٚیہِ پٲر یَتھ وَنان چھِ کٲشِر پٲٹھۍ۔ یِتھ کٔنۍ مےٚ مَندرٕچ جاے چھِ سکوٗن دِوان، مَندر آسہِ، مَندرَس منٛز چھِ سکوٗن یِوان گوٚبریو یِمَن۔ یِتھ کٔنۍ أسۍ مسجد شریٖفَس منٛز چھِ گژھان، تَتہِ چھِ اَسہِ سکوٗن میلان کہِ ییٚلہِ أسۍ نِماز یا عبادت کَرو رۄب سٕنٛز، یِتھ کٔنۍ چھُ یِمَن اَکھ مَندر اَکھ آسان، یِمَن اوس آسان سکوٗن ییٚلہِ یِم تَتھ منٛز گژھان چھِ۔ یہِ چھِ وَنان أمِس، نہ، آسہِ میٛانہِ خٲطرٕ سُہ مَندر بَنٲیِتھ۔ سبزہ بن کے لائے گا بستر میرے لیے، جھولا جھلانے آئے گی سرسرا میرے لیے۔ یہِ چھِ أمِس وَنان، اے میانہِ آقا، بہٕ ہسا یِمہٕ ژےٚ سۭتۍ۔ میرے لیے جنگل، یُس ہسا جنگلُک یہِ ہوا چھُ یا سرسبز چھُ، کیٛاہ، یُس ہسا یہِ سرسبز چھُ، یَتھ أسۍ وَنان چھِ سُہ نیٖج، چھِنہ، آز چھِ کۭتیاہ سبزارٕے سبزار چھِ آسان۔ دَپان چھِ، یہِ ہسا آسہِ میٛانہِ خٲطرٕ بِستر۔ کیٛاہ آسہِ میٛانہِ خٲطرٕ بِستر؟ مےٚ باسہِ نہٕ کہِ یہِ دی مےٚ بِسترٕچ کٲم۔ کیٛاہ دی مےٚ گوٚبریو؟ یہِ دی مےٚ بِسترٕچ کٲم۔ یُس ہسا پَتہٕ یہِ ہوا چھُ، جنگلَس منٛز چھُ آسان سُہ ہوا ہیوٗ۔ تُہۍ وٕچھان چھِو کُلٮ۪ن کُجَن کیٛاہ صُبحٲے ہوا آسان یا ژیٖرۍ ہُتھ کٔنۍ چھِ آسان۔ یہِ ہسا آسہِ میٛانہِ خٲطرٕ، یہِ ہسا آسہِ میٛانہِ خٲطرٕ، یُس تیز ہوا آسہِ، یہِ ہسا آسہِ میٛانہِ خٲطرٕ، زَن آسہِ مےٚ جوٗلہٕ، زَن آسہٕ بہٕ جوٗلَس منٛز۔ کیٛاہ؟ بہٕ ہسا آسہٕ جوٗلا جلایے۔ بہٕ ہسا ہٮ۪کہٕ نہٕ ژےٚ بغٲر روٗزِتھ کِہیٖنۍ۔ بہٕ کَرٕ برداش، مگر بہٕ یِمہٕ ژےٚ سۭتۍ۔ صورت تمہاری دیکھ کے غم بھول جاؤں گی، صحرا کے سارے رنج و الم بھول جاؤں گی۔ یہِ چھِ وَنان أمِس، میرے آقا، بہٕ ہسا کَرٕ کٲم، یِژ پھِر بہٕ ژےٚ سۭتۍ جنگل روزٕ، بہٕ یِمہٕ، آپ کی صورت دیکھ کر بن باس کی سبھی سختیاں، بہٕ ییٚلہِ ژےٚ سۭتۍ اَتھ بن باس، ژٕ ییٚلہِ جنگل روزَکھ، بن باس گوٚو جنگل، بہٕ ہسا کَرٕ کٲم، مےٚ ہسا گژھِ سٲرٕے سختی مٔشِتھ، مےٚ زَن تہِ نہٕ آسہِ نہٕ کِہیٖنۍ، بہٕ مٔشراو تَمہِ ساتہٕ۔ یِم تہِ مےٚ سختی چھِ آمژٕ یا مُصیٖبت، یِم ہسا گژھن مےٚ مٔشِتھ، مگر ژٕ مہٕ ترٛاو مےٚ کِہیٖنۍ۔ مجھے بھی اپنے ساتھ لے چلو، بہٕ تہِ ہسا یِمہٕ ژےٚ سۭتۍ۔ کیٛاہ چھِ وَنان أمِس؟ بہٕ تہِ ہسا یِمہٕ ژےٚ سۭتۍ۔ أمۍ، مطلب، کۭژاہ سختی تُج أمۍ، سیتا جی کی آہ و زاری، یہِ چھِ أمِس پَنٕنۍ آہ و زاری کران أمِس، دوٚپنَس، بہٕ یِمہٕ ژےٚ سۭتۍ۔ تہٕ بہٕ ہسا کَرٕ تمام سختی برداش، مُصیٖبت ہسا کَرٕ بہٕ برداش، رنج گوٚو غم۔ گوٚبریو، یہِ چھِ أمِس وَنان، غم گوٚو، تہٕ بہٕ ہسا یِم غم تہٕ پریشٲنی چھِ، یِم ہسا کَرٕ بہٕ، یِم ہسا گژھن مےٚ مٔشِتھ، یِم تکلیٖف تہِ کَرٕ بہٕ برداش، بہٕ ہسا کَرٕ سورُے برداش، مگر یہِ کَرٕ نہٕ بہٕ برداش کہِ ژٕ دوٗر روزَکھ مےٚ نِش۔ کیٛاہ؟ بہٕ ہسا چھَس نہٕ سُہ یَژھان کینٛہہ۔ یہِ چھَس بہٕ بیٚیہِ یِتھ کٔنۍ بیٚیہِ وَنان کہِ یہِ چھِنہٕ أمِس مٔشراوان کینٛہہ، یہِ چھِ أمِس وَنان، "مےٚ نہِ ژٕ جنٛگل پانَس سۭتۍ۔" أمۍ کٔر أمِس آوُ زاری، أمۍ ووٚن أمِس، دوٚپنَس، "اگر ہسا جنٛگلَس منٛز کٔنٛڈۍ آسَن، یوٚبَر بہٕ پَکہٕ، بہٕ ہسا پَکہٕ ژےٚ پَتہٕ پَتہٕ، بہٕ چھَس چٲنۍ لٔکیٖر۔ یِم کٔنٛڈۍ چھِ، یِم ہسا باسَن مےٚ، بہٕ ہسا چھُس پوشو پٮ۪ٹھ پَکان۔ تہٕ مےٚ خٲطرٕ آسہِ نہٕ بِستَر جنٛگلَس منٛز، ژٕ چھُکھ وَنان کہِ ژےٚ ہسا گژھی سختی، مےٚ نہ سا گژھِ نہٕ سختی کِہیٖنۍ۔ یِم ہسا جنٛگلَس منٛز یہِ گاسہٕ چھُ، مےٚ ہسا باسی میٛانہِ خٲطرٕ چھُ یہِ بِستَر۔ یُس ہسا یہِ جوٗلا آسہِ، جوٗلا مےٚ یِژ پھِرِ یَتھ ہوا آسہِ، اَتھ ہسا آسہِ گژھان تھَرٕ تھَرٕ اورٕ یور، مےٚ ہسا باسہِ بہٕ چھُس جوٗلَس منٛز۔ تہٕ بہٕ کَرٕ سورُے غم برداش، بہٕ ہسا، مےٚ آسہِ مٔشِتھ گوٚمُت کہِ یِژ پھِرِ بہٕ ژےٚ سۭتۍ یِم مُصیٖبت چھِ، سختی، یِم ہسا کَرٕ بہٕ برداش، مےٚ ہسا گژھن یِم سٲری مٔشِتھ۔" گوٚبریو، یہِ چھِ سرور جہاں آبادیَن لیٚچھمٕژ یہِ نظم۔ یہِ نظم آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمجھَس منٛز آمٕژ۔ آز گوٚو اَسہِ گوٚبریو یہِ لیسن کَمپٕلیٖٹ۔ اِنشاء اللہ وۄنۍ کَرو أسۍ کٲم، اَمہِ پَتہٕ لیکھو أسۍ وۄنۍ سوال جواب۔ وٕنکیٚنَس بِہِو تُہۍ رۄبَس حوال۔ مہربٲنی کٔرِتھ کٔرۍزیو کٲم، یِتھَے کٔنۍ کٔرۍزیو یاد۔ اگر نہٕ کُنہِ جایہِ تۄہہِ سَمجھ آسیو نہٕ آمٕژ کِہیٖنۍ، یَتھ لیسنہِ منٛز آسیو تۄہہِ کینٛہہ باسیومُت، مےٚ کٔرۍزیو فون، میٛٲنِس نمبرَس کٔرۍزیو کال، بہٕ سَمجھاو بیٚیہِ۔ بِہِو رۄبَس حوال۔